الحمدللہ الحمدللہ بہٕ چھُس واریاہ خۄش بِکاز یہِ نہٕ مےٚ 30 ؤری برونٛٹھ ہیوٚک پانہٕ کٔرِتھ کینٛہہ چاہے کانٛہہ وجوٗہات گٔے کار فرما تہٕ مےٚ چھَنہٕ یہِ پَتہ ٲسمٕژ کینٛہہ أمِس چھُ یہِ ہاٹ آف دَ ہاٹَس اوسمُت کہِ أمۍ کوٚر میون خاپوٗر اللہ تعالیٰ ہٲیِن أمِس بہار باقٕے بَچَن تہِ کٔرِن بٔڑ یٲری یِمَن نہٕ وٕنکٮ۪ن نیٖٹ کالِفاے گوٚو تِہِنٛدِ خٲطرٕ چھُ کینٛہہ ٹایم مہٕ کٔرِو ضایہِ کِہیٖنۍ بِہِو بِہِو ہیٚیِو زَب موبایِل گیمو مہٕ گِنٛدِو کینٛہہ سوشَل میٖڈیا مہٕ چَلٲیِو فضوٗل کینٛہہ گوٚبُر اَصٕل پٲٹھۍ کٔرِو ٹایم کٔرِو یوٗٹِلایز اللہ تعالیٰ دِیِو تۄہہِ تہِ کامیاب تہٕ کۭژاہ مُشکِلات حظ باسن اَسہِ گوٚو نہٕ ہُتھ کٔنۍ مُشکِلات کینٛہہ الحمدُاللہ ایٚکچُؤلی تِمَن دۄہَن گوٚو آرٹِکَل ایبروگیشَن گٔے تَتھ منٛز اوس نٮ۪ٹ اوس بنٛد تَتھ منٛز اوس اَسہِ تکلیٖف لَگان یا برونٛٹھ اوس ساوُتھ کَشمیٖرَس زیادٕ بنٛد روزان نٮ۪ٹ پَتہٕ ٲسۍ أسۍ گژھان اَسہِ چھُ ییٚتٮ۪ن نزدیٖک اَکھ علاقہٕ کھنٛدہ کھنٛدہ ٲسۍ أسۍ کارِ منٛز کَلاس دِوان یہِ چھُ خۄداے سُنٛد فضل کہِ آکاش اِنَسچوٗٹ کہِ طرفہٕ ٲسۍ آن لاین کَلاس لَگان اَسہِ اوس نہٕ گَرِ نٮ۪ٹ فیسَلٹی تِمَن دۄہَن کینٛہہ ییٚتہِ اوس بنٛد آسان منٛزٕ حالاتو موٗجوٗب اورٕ یورٕ تہٕ باقٕے کوٚر اللہ تعالیٰ ہَن کَرم تُہۍ ؤنۍتو مےٚ ییٚمہِ وقتہٕ تۄہہِ پانہٕ اوسوُ ٹُویلتھ کوٚرمُت تۄہہِ چھُو مارکس ٲسمٕتۍ اَصٕل تُہُنٛد خاب چھُ اوسمُت نیٖٹ مطلب کیٛاہ حالات ٲس تَمہِ وِزِ الحمدُاللہ تِمن دۄہَن اوس سی ای ٹی گژھان دیٹ واز 1997 اوس سُہ تہٕ تَمہِ وقتہٕ اوس ییٚتہِ أسۍ چھِ گامٕچ زندگی گُزاران مےٚ ووٚن وٕنکیٚس وٕنہِ تہِ أکِس کِلبہِ منٛز کہِ اَسہِ چھُ ییٚمہِ گامُک بَڑٕ سَپوٹ أسۍ چھِ یِہِنٛدۍ مشکوٗر تہٕ یہِ أسۍ چھِ زٔمیٖندار گَرَس سۭتۍ تھاوان تعلُق تَمہِ لَٹہِ ہیوٚک نہٕ اِکنامِکلی یا کَم سَپوٹ ٲسۍ یہِ ٲس وِجَن اوس کَم کیٛاہ اوس کَم وجوٗہات ٲسۍ تہٕ بہٕ اوسُس دَپان پَتہٕ مےٚ اوس یہِ تَمَہ کہِ بہٕ بَنہٕ ہا ڈاکٹر بہٕ کَرٕ ہا ہیوٗمینِٹی سٔرٕو تہٕ پَتہٕ گوٚژھ بہٕ مےٚ چھُ پیرامیڈِکَل کورس کوٚر مےٚ پَتہٕ تہٕ جِناب مگر أمِس چھِ یِم کَتھٕ گَرَن منٛز بوزمَژ أمۍ روٗد اَتھ منٛز کہِ بیٚیہِ چھُ مےٚ پَنُن سَر اَکھ ماڈٲرٕن ہاسپِٹلُک جان صٲب اللہ تعالیٰ ہٲیِن تٔمِس بہار یِمَن بَچَن چھُ سُہ اِنَسپِریشَن کہِ یِمَن چھُ سُہ اِنَسپِریشَن تُہُنٛد چھُ اَسہِ زَبردَس مارلی سَپوٹ اگر تُہۍ اَکھ کَتھ مےٚ ؤنِو کہِ اَتھ منٛز چھُ بَڑٕ کَنٹرٛبیوٗشَن اِموشنٔلی تُہُنٛد تہِ زَبردَس یُس تۄہہِ دِلَس منٛز أنٛدٕرۍ کِنۍ دُکھ اوس تھوڑا روٗزمُت کہِ وقتَس مِلیو نہٕ پونٛسہٕ حالاتو وجہ سۭتۍ سُہ دُکھ کوٗتاہ گوٚو وٕنکٮ۪س کامیاب الحمدُاللہ ایٚکچُؤلی چھُ خۄداے چھُ تہِ زانان یہِ نہٕ أسۍ زانو کینٛہہ تٔمِس چھِ پَتہ ٲسمٕژ یہِ چھُنہٕ آز تہٕ پَگاہ خٲطرٕ کینٛہہ چلو 30 ؤری دِژ تٔمی خوشی بیٚیہِ دِژٕن اَصٕل پٲٹھۍ تہٕ الحمدُاللہ رب العالمین یہِ نوٲز اَسہِ تٔمی أسۍ چھِنہٕ تَتھ لایق باقٕے بَچہِ یِمو ٹُویلتھٕ کوٚر ریٖسنٛٹلی پاس یِم چھِ نیٖٹٕچ تیٲری کَران یا کہِ تِہِنٛدِ خٲطرٕ کیٛاہ روزِ کٕہٕنۍ میسیج چھِ تِہِنٛدِ خٲطرٕ وٕنکیٚنُک یوٗتھ چھُ خۄدا بَچٲیِن ڈرٛگو نِش بیٚیہِ چھُ بیٛاکھ ڈرٛگ ٹیکنالجی ہُنٛد ڈرٛگ یَتھ منٛز زَن بِلکُل سوشَل میٖڈیا فضوٗل سایٹہٕ گیمہٕ پَب جی مہربٲنی کٔرِتھ گِنٛدزیو نہٕ یِم کینٛہہ مٲلِس ماجہِ ہُنٛد قۭمتی ٹایم چھُو ضایہِ گژھان پَتہٕ چھُو بیٚیہِ تِتھَے کٔنۍ آڈَس مٔزوٗرِ گژھُن ہُہ کَرُن یہِ کَرُن یِم فضوٗل سایٹہٕ مہٕ چَلٲیِو کینٛہہ تیُتُے کٔرِو یوٗتاہ تُہۍ سبق اَمہِ پٮ۪ٹھ پٔرِو باقٕے مہٕ چَلٲیِو یہِ فضوٗل کِہیٖنۍ اَسہِ ؤنۍتو تۄہہِ نِش کینٛہہ واتنٲیِو گۄڈنِچ خبر کہِ نیٖٹَس منٛز چھُو تۄہہِ ٹاپ کوٚرمُت وعلیکُم السلام شُکریہ تُہُنٛد سٮ۪ٹھاہ راتھ شامَس ییٚلہِ 9 بجے ٲس آلموسٹ اِنسچوٗٹ والیو کوٚر فون تِمو کوٚر رِزَلٹ چھُ اَناوُس گوٚمُت تہٕ ژےٚ چھی سٹیٹ رینٛک 1 تہٕ آلریڈی رینٛک 1 ییٚلہِ باسِو صُبحَس نِش خبر وٲژ گۄڈنٮ۪تھ کٔمِس نِش واتنٲو تۄہہِ برونٛٹھ کُن پَتہٕ خبر مےٚ ووٚن پنٛنِس اَنکَلَس سۭتۍ یُتھُے اَنکَل بوٗز تہٕ اَنکَل اوٚن رَدِ عمل کیٛاہ رَدِ اَنکَلَس خۄش تہٕ اَسہِ ؤنۍتو تُہۍ تُہٕنٛز سکوٗلِنٛگ کَتہِ پٮ۪ٹھ گٔے تہٕ کَتہِ پٮ۪ٹھ گٔے تُہٕنٛز فٔردَر ایجوکیشَن ایلِمٮ۪نٛٹرٛی سکوٗل کوٚر مےٚ ذِکر ایجوکیشَن اِنسچوٗٹ پُلوامَس منٛز 8th کلاسَس تام تَمہِ پَتہٕ 9th کلاس پٮ۪ٹھ 12th کلاسَس تام اوسُس بہٕ NIET پُلوامَس منٛز سکوٗلِنٛگ کَران تہٕ میٖن وایِل اوسُس بہٕ آکاش اِنسچوٗٹَس منٛز کوچِنٛگ کَران 9th پٮ۪ٹھ 12th تام یُس تُہُنٛد یہِ سفر روٗز پَرنُک اَتھ منٛز کۭژاہ مُشکِلات آیہِ تۄہہِ پیش تہٕ ٲخرَتَس پٮ۪ٹھ یُس وۄنۍ ٲخر سٹیج چھُ تہٕ وٕنکٮ۪س کۭتیٛاہ خۄش چھُو تۄہہِ یہِ وَنہٕ بہٕ اگر ایفٲٹٕس ڈالہِ اَتھ منٛز تہٕ تیٖژ مُشکِلات سامنہٕ چھِنہٕ پٮ۪وان کَرُن کیٚنٛہہ تِکیٛازِ یہِ چھِنہٕ تیوٗت تہِ ٹَف اٮ۪کزام کینٛہہ آ بِلکُل کانٛہہ تہِ ہیٚکہِ کالِفاے کٔرِتھ یِم بَچہِ اوترٕ 12th پاس درٛاے آسان ہر کٲنٛسہِ خاب اکھ تِمن کانٛہہ بَچہِ چھُ کھوژان مَگر تُہنٛز میسیج کیاہ روزِ تِمن بَچن خٲطرٕ کیازِ کہِ تۄہہِ ہووُ وٕنکیٚس کہِ مُشکِل چھُنہٕ کِہینۍ کیاہ میسیج روزِ تِمن بَچن خٲطرٕ بہٕ وَنہٕ یہِ زِ مطلب 12th ایٚکزام یِتھ کٔنۍ اکھ ایٚکزام چھُ یِتھٕے کٔنۍ چھُ نیٖٹ ایٚکزام تہِ اکھ ایٚکزام یہِ چھُنہٕ تیوٗت ٹف کینٛہہ اگر یوٗتاہ ٹف آسہِ تیٚلہِ آسن نہٕ کٕہٕنۍ کران کالِفاے یہِ ییٚلہِ مےٚ ہیوٚک کٔرِتھ یہِ باقیو بَچو ہیوٚک کٔرِتھ اَسہِ تہِ چھِ زٕ تۄہہِ تہِ چھُو نَرِ کانٛہہ تہِ کٔرِتھ کالِفاے اَسہِ وٕچھ ییٚتہِ چھِ مٲلِس ماجہِ آسان خاب کہِ میون بَچہِ گژھِ کُنہِ پٔٹِکیوٗلَر چھُ آسان کانٛہہ چھِ دَپان گژھِ ڈاکٹر بَنُن کانٛہہ گژھِ اِنجیٖنَر ییٚتہِ چھِ تُہُنٛد پیٚتٕر تہِ موٗجوٗد یِم کوٚروٕ تۄہہِ پوٗرٕ اَتھ مُتعلِق ؤنۍتو تھوڑا کہِ بہٕ گوس پٔرسٕنٔلی ییٚتٮ۪تھ اِموشنَل اَسہِ وٕچھ یِم شَہرَن منٛز رِشتہٕ چھِ أسۍ چھِ دۄہَس آسان فیٖلڈَس منٛزٕے أسۍ چھِ وٕچھان تِم حالات راتھ تہِ وٕچھ اَسہِ اَکھ سۄ حالات مگر ییٚتٮ۪تھ گوس بہٕ خۄش تۄہہِ تھوٚو رِشتُک خیال اَکھ پیٚتٕر سُنٛد خاب تہٕ پنٛنِس مٲلِس ماجہِ ہُنٛد خاب اَتھ مُتعلِق ؤنۍتو تھوڑا بہت اَتھ مُتعلِق وَنہٕ بہٕ یی زِ اِنسان گژھِ مطلب پنٛنِس خابَس